ہتو غنی چپنیا۔ تو ژےٚ یتھ فونس دِ نظر، یتھ کیٛاہ دٔلیٖل گوٚو؟ مےٚ ووتُے ژےٚ فون کران، ییٚتہِ چھُ نہ ٹاور چھُ نہ کینٛہہ، بلاے چھُ پرابلم۔ اتھ کیٛاہ چھُ؟ اتھ کیٛاہ دٔلیٖل چھِ؟ تو خبر کیٛاہ پرابلم گوٚوُے، مےٚ کتہِ چھُ پتہ۔ نو گژھان کیٛاہ چھُس؟ تو سُہ گوٚو نہٕ فونٕے، گژھٮ۪س کیٛاہ؟ پرٛاگو۔ نمبر چھِیا؟ تو مےٚ کتہِ چھُ نمبر؟ تیٚلہِ کتھ گژھِ فون، کوٚت گژھِ تیٚلہِ؟ ہتا گژھِ کوٚت؟ نۄقصانے کوٚر، گوٚو کیٛاہ سُہ؟ ہتا سُہ چھُ بیکھل، سُہ کوٚر نۄقصان اتھ ژٕنہِ۔ ہتا یِم چھِ کامہِ شیٚے دۄہ دیُتمُت، یہِ چھُ گُیگان کڑنہِ گوٚمُت، پتہٕ چھُ یہِ اوٚنمُت فون۔ کِنہٕ ژَرِ بچہِ یِم فون چھا تھاوان آز؟ یہِ ژےٚ بوزِ یارٕ، نہ چھِ سِم لٲگِتھ، نہ چھِ نمبر سیو، دَپان فون چھُنہٕ گژھنٕے۔ ہتا بیکلا میموری کارڈ چھُنہ۔ ہتا میموری کارڈ، تَمہِ سۭتۍ گژھِ یہِ چاینا فون۔ ہتا گوٚوے اوترٕ، سُہ چھُ پوٚز وَنان، تَتھ چھِ تِم کران بدلٕے کیٛاہ تام شوٗشیم ووٗشیم، مےٚ توٚر نہٕ فِکرے تہٕ۔ وۄنۍ چھُنہٕ مےٚ پَیی، ژٕ کَرَکھ وۄنۍ کَتھٕ لَچھا توٚتام۔ سے پَکھ تہٕ بہٕ واتناو سُہ برابر، سے ہاوٕے بہٕ کَتہِ چھِ یہِ شبیٖر ژَپَل۔ تہٕ تۄہہِ کوٚروٕ گۄڈٕ کَم کار مٲلۍ پٔترو۔ ہو، یَپٲرۍ ہو۔ کَپٲرۍ چھُ، کَپٲرۍ؟ نَیہِ تہِ وٲتۍ أسۍ، یورٕ چھِ تیٖرٕے ہوت، شبیٖر چھُنہٕ کُنی۔ ہتو، یہِ گوٚو بۄنہٕ نَے، سُہ چھُ ہیٚرٕ نَے کھسُن۔ سُہ دوٚپ، وَلو، یہِ چھُ قدم ژور پَکُن، مےٚ ووت شےٚ دۄہ پَکان آز۔ ہتو سے پکی، سے پکی۔ آز نَنٕے کوٗتاہ ہٮ۪کتھ چھُ۔ مےٚ وٕچھ پننیو أچھو یہِ ہسا یہِ نِوٕز۔ وۄنۍ حظ چھُ مےٚ اولاد دودو، نتہٕ کتہِ نیرٕ ہا بہٕ؟ ہتو سے وٕچھ نِوٕز، مےٚ وٕچھ لایِو شبیٖر، گوٚو کیٛاہ سے؟ ہتو بہٕ بیکل اوسُم، ہتو کیٛاہ؟ وارٕ کارے کھوڑُکھ۔ سے پکی، سے پکی، نکھس ما تُلی بہٕ، سے کھسی۔ سیوٚد ووٚنُکھ نہ، یہِ شبیٖر ژپل۔ کھسی، نکھس کھسی، تو سے تھوٚک، سے مےٚ یار چھُ کیٛاہ تھا۔ تو یارا، تو سے چھُ کوینٹل پانٛژھ شےٚ، تو کیٛاہ کر سے؟ سے تُل مےٚ 1 کِلوٗمیٖٹرس، وۄنۍ تُل سے مےٚ 1 کِلوٗمیٖٹرس تہٕ تو یہِ ناو چھُنہٕ 1 کِلوٗمیٖٹر، یا تُلتھس 1 میٖٹرس۔ تو سے وٕچھ دَو کیٛاہ تُل مےٚ، تو سے چھو کم گوٚو، سے چھُ سال کھے کھے کیٛاہ کر۔ وۄنۍ نہِ برابر شبیٖرس تام۔ ہتو سے گوٚو کیٛاہ، تہٕ چھُ چڑاے کھسُن۔ ہتو بہٕ موٗد، ہتو مےٚ کمرس درٛاو ڈِسک۔ سے پیوٚو ہو کہِ پتھر۔ ہتو پتھر پیوٚو یہِ۔ وٲتیٛا؟ ہتو کتی ووتُے؟ اَدٕ پَکھ تیٚلہِ۔ ہتو مےٚ زنٛگے چھُنہٕ پکان، ہتو۔ ہتو زیادٕ گوٚب نا چھُس، بہٕ چھُس 14 کِلوٗ چھِر۔ ہتو کیٛاہ، سے چھُ 16 کوینٹل۔ پَکھ وۄنۍ۔ ہتو ووے۔ ہتو یہِ کیٛاہ چھُ بارِ پٔتۍ کِنۍ ہتو؟ ہتو بس کرٕے بس۔ شاباش، مےٚ کھٔژ نِندٕر وۄنۍ۔ مَرٕے بہٕ بس۔ مےٚ کھٔژ نِندٕر۔ سے وسی بۄن۔ سے بۄن وسی۔ سے بۄن وسی وۄنۍ، وۄنۍ وسی بۄن۔ وٲتیٛا؟ ہتو کتی وٲتۍ۔ پَکھ سا۔ کیٛاہ پَکھ؟ تو پَکہٕ گوٚو کیٛاہ؟ اوہ، اوہ۔ ہتا ژےٚ کیٛاہ وزن چھُے ہاو؟ او، مےٚ کوٗتاہ چھُ؟ واو آسی نا تیز پہم یِوان، اندر کُن ٲسۍ زِ بیٚہوان۔ تو مےٚ چھُ 8 کِلوٗ وزن۔ کیٛاہ حظ چھُکھ ژٕ کران؟ کتہِ چھُ، وٲتیٛا؟ او، کتٕے، وُنہِ چھُنہٕ کتھے۔ ہتو مےٚ کتھ چھُ بسہِ کھسُن؟ بہٕ آس سے کران فون، سے دِوان کِراے تہٕ سے آسٮ۪کھ مےٚ نِوان۔ وَلہٕ کِراے دِکھ نا پتہٕ۔ ہتو کیٛاہ کِراے؟ سے مےٚ تیُتھ کینٛہہ۔ آ، ژٕ وَن مےٚ وٲتیٛا کُنہِ اَندَس وٲتیٛا؟ ہتو مےٚ باسان وٲتۍ، وۄنۍ چھُ کمٕے کِلوٗمیٖٹر۔ کوتاہ چھُ وۄنۍ؟ ہتو کِلوٗمیٖٹر 100 آسی۔ کیٛاہ؟ کیٛاہ؟ 100۔ 100 کِلوٗمیٖٹر؟ سُہ کیٛاہ گوٚو؟ بے 250 کِلوٗمیٖٹر پوٚک سیتان۔ سیتان پوٚک بہٕ۔ ہتا یارٕ، بہٕ چھُسا بیکل تیٚلہِ؟ ہتو مےٚ ووٚن، ہتو ووے، تو ژےٚ مےٚ خٲر کوٚرُے، سے مےٚ مارنہِ آو۔ ہتا ہو، ہو، نہ، گۄڈٕ بوز، ہتا پایوندا پھٕٹۍ۔ ہا، کیٛاہ؟ کوٚت گژھِ؟ ہے، یہِ تھا پتھر تھا۔ کتہِ؟ ہو، ہتا۔ کتہِ چھُ لاینہِ یِوان؟ ژےٚ کیٛاہ وۄنۍ دب کوٚڑ مےٚ پتھر؟ آ، ژےٚ چھُے نَیہِ کھسُن یارٕ، مےٚ کھوٚتُکھ اٹن۔ ادٕ مۄکلیو بوتھٕے، بہٕ کتہِ ہٮ۪کہٕ وۄنۍ پٔکِتھ؟ بالس چھُ کھسُن مےٚ، کمرٕ۔ کیٛازِ، ژےٚ کُس تان پھُٹُے؟ کیٛاہ، کُس پھُٹُے؟ ہتو کمرٕ چڑی جا پھُٹرو۔ ادٕ بیٛاکھ بنہِ نا۔ ہتو مےٚ سۭتۍ ژوٚلُے نٹ تہِ أتھی نیٖرِتھ، مےٚ اوسُے نٹ کمرس ترٛوومُت، ڈاکٹر صٲبن کیٛاہ۔ وۄنۍ پکو۔ بہٕ یِمہٕ نہٕ وۄنۍ۔ تیٚلہِ؟ ژےٚ چھُ کمٕے پکُن، اوکیو بال چھُ کرُن کرٛاس تہٕ أتی چھُ۔ بال کرُن کرٛاس؟ آ، تٔتی چھُ، نیر گژھ۔ ہو، ییٚتہِ نہٕ پتہٕ اپُز نیری۔ یہِ مےٚ ژےٚ کوٚرُے، سۄ گژھِ پانے تہِ۔ کیٛاہ، مےٚ کیٛاہ گژھِ؟ ہتو مےٚ کمرٕے پھُٹرو۔ پھُٹا، کمر پھُٹا؟ ہتو سے پھُٹ۔ انشورنس چھِیا؟ ہتو مےٚ کیٛاہ انشورنس کرٕے؟ بہٕ کھٮ۪مے یورٕ گٔژھِتھ گبہٕ گٮ۪و تہٕ گوٚو ٹھیٖک۔ سۄ نیری، سُہ نیری، سۄ چھُ صرف سۄت علاج، سۄ کھےٚ سۄت، سۄ چھُ ستہٕ کَوٕلۍ کھٮ۪وان تہٕ بس۔ بہٕ نیرے، دپ یپٲری چھُ گژھُن۔ ہتو اپوری گژھٕے، ادٕ کیٛاہ کرکھ؟ اُف، پانا تھوٚکُس ہے بہٕ۔ مگر أمۍ کیٛاہ ووٚن مےٚ؟ دوٚپُن، ہے، سُہ چھُ زِندَے تہٕ سُہ چھُ کَتہِ تام ڈیرَس۔ یہِ کَتہِ؟ یہِ اَسہِ ہے وارٕ کارٕ بوٗز نِوٕز۔ نسا کَتہِ، یور آسہِ نہٕ کینٛہہ۔ وۄنۍ ہے مےٚ کِلوٗمیٖٹر 100 کٔڑۍ۔ مےٚ باسان، وۄنۍ دِمَے بہٕ برونٛٹھ تام نظرا دِلہٕ تسلیہ موٗجوٗب۔ اُف، وٲے شیبیا، میانہِ عادنٕکۍ یارا، کرٛیٚہنہٕ مازَس تھوٚوتھم تٮ۪نٛگُل۔ سۄ روٗحی بِچٲرو آسان ژۄپٲرۍ وَدان شیبیو۔ کمبر تہِ پھُٹومُت، وۄنۍ چھُس بہٕ سۄتیومُت۔ ہوکھ چھُ ہوٚتٮ۪ن کیٛاہ تام ٹینٹ ہیوٗ دِتھ، بہٕ دِمَے نظرا یِمنٕے، پرٛژھو یورٕ ما وُچھوٕ کانٛہہ۔ ہاے پانہ، ہتا مےٚ باسان یہِ أمۍ خانن تہِ ووٚن اَپزُے۔ آ، تھوٚکُسے بہٕ۔ ییٚتٮ۪ن چھُ کُس تام نفرا۔ اے، السلام علیکم۔ اے، ژےٚ ما چھے پتہ ییٚتہِ چھُ کتٮ۪ن تام لڑکہٕ تہٕ لڑکی ڈیرس؟ یپٲرۍ ہسا ییٚتہِ چھا کانٛہہ؟ اے، اے، یپٲرۍ ہسا۔ ہتو یہِ تو شیبیا لوٚگُس یہِ ؤنٛدِتھ۔ تو شیبیا، ژٕ کیٛاہ کران یور؟ تو ووٚن مےٚ یا زُو پنُن۔ ژٕ چھُکھو زِندَے؟ آ، زِندَے۔ ہتو ژٕے چھُکھو شیبیا؟ اہن، بٕے چھُس۔ بہٕ ما چھُس خواب وٕچھان؟ ناو ٹَٹۍ، بٕے چھُس۔ ہتو مےٚ وٕچھ نِوزِ منٛز۔ تیٚلہِ کیٛاہ ٲسۍ تِم وَنان؟ کیٛاہ ووٚنُکھ؟ دوٚپُکھ ہے، سُہ گُزریو تو شیبیا، لوٚگُس یہِ ؤنٛدِتھ۔ لٔگیو بَلاے۔ رُیو گٔے پاگل۔ رُیی گٔے پاگل۔ گژھِ نہٕ۔ کیٛاہ گژھِ نہٕ؟ اَدٕ کیٛاہ؟ کیٛازِ؟ مےٚ نَے سُہ حاجتٕے۔ کیٛازِ ہو؟ نہ، بہٕ آوُس، بہٕ گرِ آوُس بداد۔ کیٛاہ؟ ژٕ مو ڈیلیومُت کیٛاہ؟ ژٕ کیٛاہ وَنان؟ ہتا سُہ ہا آسان کوہن تہٕ بالن پھیران۔ کیٛازِ؟ چانہِ موٗجوٗب تو، چانہِ دادِ ہاو گٔے پاگل۔ ژٕ کیٛاہ وَنان مےٚ چھِ؟ اہن، تٔمۍ سٕے شُرۍ۔ ژٕے چھُکھو، شبیٖر چھُکھو ژٕے۔ اہن، بہٕ۔ ہتو ژٕے اوسُکھ مران تٔمِس پٮ۪ٹھ۔ اوسُسے مران، مےٚ کتہِ دوٚپ بہٕ اوسُس بیٚہہ پتھر، پتھر بیٚہہ، ژٕ کیٛاہ وَنان یہِ؟ پتھر بیٚہہ۔ ژٕ ما چھُکھ ڈیلیومُت؟ بہٕ بیٚہمہٕ پتھر، ٹھٔہر۔ ہاں، وَنان کیٛاہ ژٕ؟ یَتھ علاقس کیٛاہ کران ژٕ؟ آ، یورے جنگلٕے جنگل۔ بیٚہہ، نیر، نیر سا ژٕ، اَسہِ ہسا چھِ کتھ کرٕنۍ۔ ہے، دوٚپ مےٚ نیر۔ اردو پٲٹھۍ کرس کتھ۔ اردو؟ نکلے، نکلے۔ تو کیا نکلے؟ ہتو کیا نکلے؟ تیٚلہِ کیٛاہ وَنان؟ یہِ چھِ ممبی ہٕنٛز۔ کیا؟ یہ بول رہا ہے کہ آپ نکلو۔ اچھا، ممبی۔ مگر ژٕ کِتھ پٲٹھۍ زانہِ ہن؟ This is my خاندانی۔ خاندانی مطلب؟ مطلب وائف۔ وائف؟ شادی کب ہوئی ہماری؟ Oh my God! ارے پاگل ہو گئے تم؟ شادی کب ہوئی ہماری؟ یہ کیا ونان؟ فرینڈ ہو۔ یہ کیا ونان شیبیا؟ Oh my God! Please اس کو مارو مت، لیکن رہنے دو۔ ہاں؟ لیکن رہنے دو۔ کیا ہوا تم نے؟ ژٕ نیر نٮ۪بر۔ نیر نٮ۪بر۔ ارے اس کو مار کیوں رہے ہو آپ؟ تیٚلہِ کیٛاہ کرس، کیٛاہ مارے کیٛاہ؟ کیا بول رہے ہو؟ ییٚمِس وَن۔ وَن ییٚمِس۔ ارے، وَن ییٚمِس۔ کیوں مار رہے ہو اس کو؟ کیا ہوا؟ دیکھو، یہ میرا ڈیڈی ہے۔ ہاں۔ یہ بول رہا ہے کہ میرا بیوی بھی ہے۔ ہاں۔ اور ساتھ میں تین بچے بھی ہیں۔ بچے تین۔ ہاں، آپ نے نہیں بتایا مجھے۔ اس کے لیے سوری، میں نے آپ کو بولا میں کنوارا ہوں۔ کیوں لیکن؟ جھوٹ بولا تھا۔ تو ژےٚ ٲس یہِ مجبوٗری جھوٗٹ وَننَس؟ کیوں جھوٹ کیوں بولا؟ ایک منٹ، ایک منٹ، جھوٹ کیوں بولا؟ میں تنگ آیا تھا گھر سے۔ تو مجھے کیوں جھوٹ بولا؟ کیا تنگ؟ ایک منٹ، اس کو بات تو کر لو۔ آپ نے مجھے جھوٹ کیوں بولا؟ جھوٹ کہاں بولا؟ آپ نے FB پہ فوٹو ڈالے تھے نا۔ فوٹو ڈالے تھے تو سب، پوری دنیا فوٹو ڈالتی ہے۔ ارے میرے کو پیار ہوا تھا تتلی، سچ بولوں میں۔ او تتلی ہا، او۔ بہٕ کرے ییٚتی قبر وٕنۍ۔ چلاؤ مت اس کو۔ کیوں بیچارہ ڈر رہا ہے؟ معافی دے دو۔ کیا ہو گیا؟ اس کا بچہ پاگل زنان گرِ بِہِتھ۔ ہاں۔ آپ معافی دے دو۔ ٹھیک ہے، کوئی بات نہیں، وہ فرینڈ ہے نا، وہ تو فرینڈ ہے۔ فرینڈ ہے، ہاں۔ ہاں، فرینڈ ہے۔ باے، ٹاٹا، گُڈ باے۔ پکھ، پکھ یپٲرۍ تو، سُہ ہاو گٔے پاگل۔ ہتا وٕچھو گٔے سٲری پاگل، شجرا۔ بہٕ ترٛاوُن گۄڈٕ یہِ۔ اَمہِ کھۄتہٕ بہتر گوٚو اوسُکھ ژٕ مَرنٕے یپٲرۍ۔ اَمہِ کھۄتہٕ بہتر اوسُکھ ژٕ مَرنٕے۔ یِہوٚے وۄمید ٲسو مےٚ ژےٚ پٮ۪ٹھ۔ اَمہِ کھۄتہٕ بہتر ٲس سۄ نِوزٕے یۄس اَسہِ بوزاے سُہ موٗد۔ ہاو۔ تیٚلہِ کیٛاہ؟ وۄنۍ کَرٕ کانٛہہ کٲم، ہاں۔ بہٕ ترٛاوَن یہِ ایئرپورٹ۔ ایئرپورٹا پَکہٕ، ژےٚ ہٮ۪مَے بہٕ گَرِ حِساب آنٛچَن آنٛچَن۔ تُہۍ کیٛازِ؟ تٔمِس بِچارِ روحی کیٛاہ کوٚرُتھ ژےٚ ہاو؟ تہٕ مےٚ کیٛاہ کوٚرُس تۄہہِ؟ روحی کیٛاہ ہاو کوٚرُتھ؟ روحی کیٛاہ کوٚرُتھ؟ روحی کیٛاہ کوٚرُتھ؟ تۄہہِ بہٕ بداد اوسوٕ اوٚنمُت گرِ۔ کٔمۍ اوٚنُکھ بداد؟ ہتا تۄہہِ ہا۔ پَکہٕ یَپٲرۍ۔ نہ دِژ تٔمۍ جاے، نہ دِژ تٔمۍ کینٛہہ۔ अरे, इसको मार क्यों रहे थे ये? लेकिन शादीशुदा है ये, तीन बच्चे, तो उससे क्या लेना देना? मैं तो फ्रेंड थी ना उसकी। अरे यार, चलो फिर, वैसे भी अच्छा टूर था और मैं चली जाती हूँ। अब तो मैं खुद का खुद देख ही सकती हूँ, क्योंकि मुझे सब समझ में आ ही गया है। Anyways, it was a great thing.